بچہِ چھِ ییٚتہِ، یِم کرنَے گۄڈٕ ژےٚ دِفاع۔ لگہٕ ہا بلاے عثمان غنی رضی اللہ عنہ۔ فرمٲیِکھ، بہٕ یژھٕ نہٕ پیغمبر صٲبنِس شہرس منٛز گوٚژھ کٲنٛسہِ مُسلمان سُنٛد خوٗن پیوٚن۔ بہٕ یژھٕ نہٕ یہِ شہرِ پاک گوٚژھ خوٗنہٕ سۭتۍ آلوٗد گژھُن۔ نہ کۭژاہ امیر المومنینس قوت، ییٖتۍ گورنر، یوٗت چھُ اسلٲمی سلطنت وسیع۔ سٲری گورنر چھِ اصرار کران، امیر المومنین حُکم دِ حض۔ 3000 نفر چھِ یِم، یِمن یِیَن نہٕ کلہٕ کُنہِ أتھۍ۔ ژٕ دِ حض حُکم۔ فرمٲیِکھ، نہ، یِم چھِ پیغمبر صٲبنِس شہرس منٛز۔ بہٕ یژھٕ نہٕ پیغمبر صٲبنِس شہرس منٛز گوٚژھ میانہِ ذٔریعہٕ یا میانہِ خٲطرٕ کٲنٛسہِ مُسلمان سُنٛد خوٗنہٕ قطرٕ زٔمیٖنس پٮ۪ٹھ۔ یہِ چھِ امنٕچ اہمیت۔ آز چھِ اَسہِ صرف خوٗن ریزی کُن عادت، صرف جنگ جدال۔ ہمۍ مُلکن کوٚرا یتھ حملہٕ، ہے اصل کوٚرُن، ییٚتہِ گژھن حملے گژھٕنۍ، اورٕ یورٕ گژھن میزائل وسٕنۍ، أسۍ چھِ أتھۍ منٛز خۄش۔ امن چھِ ساروی کھۄتہٕ بٔڑ نعمت۔ فرمٲیِکھ، بہٕ چھُس نہٕ یژھان ییٚمہِ شہرِ پاکُک امن گوٚژھ کُنہِ پٲٹھۍ بِگڑُن۔ کٲنٛسہِ مُسلمان، یِمو فرموو، یِم کم مُسلمان چھِ؟ یِم چھِ خارجی ذہنٕکۍ۔ فرموو، یِم چھا مُسلمان یا نہ چھا، مےٚ چھِ، یِم منافق چھا، کیٛاہ چھا، یِہُنٛد دِلُک حال چھُ اللہ تعالیٰ زانان بہتر۔ مگر ظٲہِرن چھِ یِم کلمہ گو، بہٕ ہٮ۪ککھ نہٕ یِم قتل کٔرِتھ۔ اکھ دۄہ گُزریو، زٕ دۄہ گُزرے، ترٛےٚ، ژور، پانٛژھ، شےٚ، 10 دۄہ گُزرے۔ عثمان غنیَس چھُنہٕ گرس منٛز کِہیٖنۍ، ترٛیش تہِ چھَنہٕ کِہیٖنۍ۔ یِم واقعہ کربلا چھِنہ کران بیان، ہا کہِ واقعہ کربلا چھُ سانہِ خٲطرٕ صدمہ۔ تِمن پزِ عثمان سٕنٛز شہادت تہِ بیان، عثمان سٕنٛز شہادت بیان کرٕنۍ۔ عثمان غنی چھُ ونان پننہِ خاندارنہِ، زوجہ، کینٛہہ چھا کھٮ۪نہٕ خٲطرٕ؟ فرموس، امیر المومنین، واللہ چھُنہٕ کِہیٖنۍ۔ فرموس، تیٚلہِ چھُسے بہٕ أزکِس دۄہس روزدر۔ شام ووت، افطاری وقت ووت۔ فرموس، زوجہ، بہٕ کھولہٕ ہا پنُن روزٕ، ترٛیش دام چھا؟ فرموس، اے میانہِ سردارا، ترٛیش تہِ دِژ نہٕ یِمو اندر ژاننہٕ، ترٛیش تہِ چھَنہٕ کِہیٖنۍ۔ فرموس، نیتس پٮ۪ٹھٕے کوٚرُے مےٚ تیٚلہِ افطار۔ یہِ سلسلہٕ روٗد 40 دۄہن جٲری۔ واقعہ کربلہُک قصہٕ چھُ ژورن دۄہن ہُنٛد اور بڑا چڑھا کے کِتھ پٲٹھۍ چھُ پیش یِوان کرنہٕ۔ کیٛازِ؟ تِکیٛازِ تتھ پٔتۍ کِنۍ چھِ پنٕنۍ کینٛہہ مقٲصد، تِمن مقٲصدن چھُ تتھ پٔتۍ کِنۍ پوچھر میلان۔ عثمان غنی سٕنٛدِس شہادتس منٛز چھُنہٕ مقصد پوٗرٕ گژھان۔ 40 دۄہن تھووُکھ عثمان غنی پننِس مکانس منٛز بنٛد، کِہیٖنۍ چھِنہٕ دِوان۔ سحرن چھُ وۄتھان، زوجہ، کینٛہہ دیُتکھا اندر ژاننہٕ؟ کِہیٖنۍ نہٕ حض۔ فرمویس، نیتس پٮ۪ٹھ چھُسے بہٕ روزدر۔ عثمان سٕنٛدۍ زُو ٲسۍ نہٕ ژےٚ قۄربان، رضی اللہ عنہ۔ شام چھُ واتان، افطٲری کران، کینٛہہ دیُتکھا ژاننہٕ؟ کِہیٖنۍ نہٕ حض۔ مےٚ کوٚرُے نیتس پٮ۪ٹھٕے افطار۔ 40 دۄہہِ بعد ژاے یِم اندر، یِم خوارجی، یِمو کوٚر شہیٖد حضرت عثمان غنی ذی النورین رضی اللہ عنہ۔ 3000 ٲسۍ یِم تعدادس منٛز، 3000 نفر۔ فرمووُکھ، میانہِ ذٔریعہٕ گژھِ نہٕ یِہُنٛد خوٗن یتھ مُقدس شہرس منٛز پیوٚن، مےٚ پیٚیہِ پگاہ اللہ تعالیٰ جواب دیُن۔ یِتھ پٲٹھۍ آیہِ 18 ذی الحج 35 ہجری منٛز عثمان غنی رضی اللہ عنہ شہادتس واتناونہٕ۔ يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم. والسابقون الأولون من المهاجرين والأنصار والذين اتبعوهم بإحسان رضي الله عنهم ورضوا عنه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا، بزرگی و برتری سزاوار اللہ تعالیٰ ہس، یُس رب سون حقیقی خالق تہٕ سون حقیقی مالک۔ اللہ تعالیٰ ہس علاوٕ نہٕ کانٛہہ لائق بندگی، نہ کانٛہہ لائق عبادت۔ درود تہٕ سلام ٲسِن تس، ییٚمۍ اَسہِ زندگی ہٕنٛدِس پرٛٮ۪تھ شعبہ جاتس اندر رہبری تہٕ رہنمٲیی کٔر، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب سٕنٛز رحمت ٲسِن تمام اصحابن پٮ۪ٹھ، رضوان اللہ علیہم اجمعین۔ بیٚیہِ ٲسِن اللہ تعالیٰ سٕنٛز رحمت تابعین عظامن پٮ۪ٹھ، اتباع تابعینن پٮ۪ٹھ، بزرگان دینن تہٕ اولیاء کاملینن پٮ۪ٹھ۔ بعد از حمد و ثنا تہٕ درود و سلام، سانہِ أزکہِ جمعہُک عنوان چھُ مختصر سیرت سیدنا عثمان ابن عفان رضی اللہ تعالیٰ عنہ سٕنٛز۔ گۄڈٕ کرو أسۍ سیدنا عثمان رضی اللہ تعالیٰ عنہ سُنٛد مختصر تعارف پیش۔ عثمان غنی رضی اللہ تعالیٰ عنہ سُنٛد تعلق اوس قریش کِس أکِس معزز قبیلس سۭتۍ، یتھ أسۍ بنو امیہ چھِ ونان۔ یِہُنٛد شمار چھُ تِمن افرادن اندر یِوان کرنہٕ یِمو ابتدائی دورس اندر اسلام کوٚر قبول۔ زندگی منٛز میلیو یِمن دۄیہِ پھِرِ ہجرت کرنُک موقعہٕ۔ گۄڈٕ کٔر یِمو ہجرت حبشہ، تمہِ پتہٕ کٔر نبی علیہ الصلوۃ والسلامس سۭتۍ یِمو ہجرت مدینہ۔ یعنی زندگی منٛز کٔر یِمو دۄیہِ پھِرِ ہجرت۔ ہجرت حبشہس منٛز تہِ ٲسۍ یِم شریٖک اور ہجرت مدینہس اندر تہِ ٲسۍ یِم شریٖک۔ لقب چھُ یِمن ذی النورین، زٕ نوٗرٕ وول، دو نوروں والا۔ وجہ، یِہنٛدِس نکاحس اندر آسہٕ زٕ دخترِ نازنین نبی کریم صلی اللہ علیہ وسلم سٕنٛز۔ رسول کریم علیہ الصلوۃ والسلام دِژ یِمن اکھ دختر نکاحس منٛز، تٔمۍ کوٚر انتقال۔ تمہِ پتہٕ دِژہکھ دوٚیِم دختر نکاحس منٛز، أمۍ تہِ کوٚر انتقال۔ پتہٕ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ سُنٛد قسم، اگر بیٛاکھ دختر آسہِ ہے، نبی علیہ السلام کرِہن تس تہِ نکاح عثمان رضی اللہ تعالیٰ عنہ سۭتۍ۔ یہِ چھُ مقام أمِس صحابی جلیل سُنٛد۔ أمۍ سٕنٛدۍ کینٛہہ فضٲیِل، أمۍ سٕنٛدۍ کینٛہہ فضٲیِل، یۄس مےٚ آیہ مبارکہ خطبہ مسنونس منٛز تلاوت کٔر۔ من جملہٕ چھِ اتھ آیتس اندر صحابہن ہٕنٛز فضیلت یِوان بیان کرنہٕ، بالعموم تہٕ بالخصوص تِمن صحابہن ہٕنٛز یِمو ابتدٲئی دورس منٛز اسلام کوٚر قبوٗل۔ اور یِمن اندر اوس حضرت عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ تہِ۔ رب فرماوان، والسابقون الأولون من المهاجرين والأنصار۔ انصار و مہاجرینو منٛز تِم یِمو اسلام قبوٗل کرنس منٛز سبقت کٔر۔ والذين اتبعوهم بإحسان، بیٚیہِ تِم لوٗکھ یِم پتہٕ یِہنٛدٮ۪ن نقش قدمن پٮ۪ٹھ پٔکۍ۔ رضي الله عنهم ورضوا عنه۔ تِمن نِش گوٚو اللہ تعالیٰ رٲضۍ، تِم گٔے اللہ تعالیٰ ہس رٲضۍ۔ امہِ فضیلتُک حقدار چھُ حضرت عثمان ابن عفان رضی اللہ تعالیٰ عنہ تہِ۔ یہِ چھِ سورۃ التوبہٕچ 100مِم آیت۔ یِتھے پٲٹھۍ سورۃ الفتحٕچ 18ہِم آیت۔ اتھ آیہ مبارکہس اندر چھُ اللہ تعالیٰ فرماوان، رب فرماوان، لقد رضي الله عن المؤمنين إذ يبايعونك تحت الشجرة۔ تۄہہِ گژھِ گۄڈٕ امہِ آیتُک شانِ نزول پتہ آسٕنۍ۔ محمد رسول اللہ صلی اللہ علیہ وسلم خواب وٕچھن مدینس اندر۔ خواب وٕچھ رسول کریم علیہ السلام پنٕنۍ صحابہ ہٮ۪تھ تِم کعبۃ اللہُک طواف کران۔ نبی علیہ الصلوۃ والسلام سٕنٛز خواب چھُ وحی ہٕنٛز اکھ صورت۔ پیغمبر سُنٛد خواب چھُ وحی ہٕنٛز اکھ صورت۔ رسول اللہ صلی اللہ علیہ وسلمو دیُت پننٮ۪ن صحابن حکم، سامان سفر کٔرِو تیار، سوٲرۍ کٔرِہُن تیار۔ نبی علیہ الصلوۃ والسلامو کوٚر ارادٕ کعبۃ اللہُک۔ امہِ پتہٕ درٛایہِ صحابہ رسول کریم علیہ السلامن ہمراہ۔ مقام حدیبیہس نِش وٲتۍ۔ کعبۃ اللہ نٮ۪بر کینٛہن کلومیٹرن پٮ۪ٹھ یہِ جاے واقع۔ حرمِ پاک دوٗر چھِ یہِ جاے۔ نبی علیہ السلام وٲتۍ مقام حدیبیہس نِش۔ امہِ پتہٕ سوٗزُکھ پننہِ طرفہٕ سفیٖر بٔنِتھ سیدنا عثمان رضی اللہ عنہ۔ یہِ تہِ چھُ عثمان غنی رضی اللہ تعالیٰ عنہ سٕنٛدِس فضیلتس پٮ۪ٹھ دلالت کران۔ کیازِ امہِ ساتہٕ ٲسۍ ساروی کھۄتہٕ زیادٕ معزز محترم یِمو افرادو اندر سیدنا عثمان غنی ذی النورین رضی اللہ عنہ۔ نبی علیہ السلامو سوٗزۍ اوے یِمے مکہ والٮ۪ن کُن۔ فرمووُکھ، ژٕ چھُکھ سانہِ طرفہٕ سفیٖر، مکہ کٮ۪ن لوٗکن نِش گژھ، سردارن نِش گژھ، تِمن دپ، نبی علیہ الصلوۃ والسلام تہٕ تسٕنٛدۍ صحابہ چھِ ییٚمہِ ؤری ارادٕ کران، أسۍ کرو عمرہ۔ أسۍ چھِنہٕ جنگ کرنہِ آمٕتۍ یور کینٛہہ، أسۍ چھِنہٕ لڑٲے ژھٕننہِ آمٕتۍ یور کینٛہہ، أسۍ چھِنہٕ رۄب بچٲیِن فتنہٕ تُلنہِ آمٕتۍ یور کینٛہہ۔ أسۍ کرو عمرہ، اَسہِ چھُ قربٲنی ہٕنٛدۍ جانور سۭتۍ، احرام چھِ لٲگِتھ۔ أسۍ کرو عمرہ، پنٕنۍ جانور کرہوکھ ذبح، امہِ پتہٕ گژھو أسۍ رخصت واپس مدیٖنہٕ کُن۔ أسۍ چھِنہٕ لڑٲے ژھٕننہِ آمٕتۍ۔ سفیٖر بٔنِتھ سوٗزِکھ عثمان غنی ذی النورین رضی اللہ تعالیٰ۔ روایتن منٛز چھُ کینٛہہ وقت گُزریو، عثمان رضی اللہ تعالیٰ عنہ لوٹے نہٕ واپس۔ افواہ آیہِ اُڑاونہٕ، افواہ آیہِ پھٔہلاونہٕ۔ مکیو مشرکینو، قریشی سردارو کوٚر شہید حضرت عثمان رضی اللہ تعالیٰ عنہ۔ عثمان غنی رضی اللہ تعالیٰ عنہ ہسا گوٚو، سُہ آو شہید کرنہٕ۔ حالانکہ یہِ ٲس افواہ، یہِ ٲس نہٕ حقیٖقت، یہِ ٲس افواہ۔ ییٚلہِ یہِ افواہ اُڑاونہٕ آیہِ، ییٚلہِ یہِ افواہ پھٔہلاونہٕ آیہِ، پنُن دستِ مبارک کوٚڑ نٮ۪بر محمد رسول اللہ صلی اللہ علیہ وسلم۔ غالباً 1400 صحابہ سۭتۍ۔ پنُن دستِ مبارک کوٚڑ نٮ۪بر محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ ہیٚژٕکھ پننٮ۪ن صحابن بیعت۔ عثمان رضی اللہ تعالیٰ عنہ سٕنٛدِ خوٗنُک قصاص ہٮ۪مو أسۍ۔ أسۍ لوٹو نہٕ واپس۔ اکھ دستِ مبارک کوٚڑ نبی علیہ السلامو نٮ۪بر، فرمووُکھ، یہِ چھُ میانہِ طرفہٕ۔ بیٛاکھ دستِ مبارک کوٚڑُکھ نٮ۪بر پنُن، فرمووُکھ، یہِ دستِ مبارک چھُ عثمان غنی سٕنٛدِ طرفہٕ۔ امام ابن حجر رحمۃ اللہ علیہ کران بیان، دپان رسول اللہ صلی اللہ علیہ وسلم سُنٛد یہِ فرماوُن، رسول اللہ صلی اللہ علیہ وسلم سُنٛد یہِ بیان کرُن، یہِ میون دستِ مبارک چھُ کٔمۍ سٕنٛدِ طرفہٕ؟ عثمان غنی رضی اللہ عنہ سٕنٛدِ طرفہٕ۔ دپان یہِ چھِ بٔڑ فضیلت عثمان غنی رضی اللہ عنہ سٕنٛز۔ یہِ چھِ تٔمۍ سٕنٛدِس فضیلتس پٮ۪ٹھ دلالت کران۔ گوٚو، یِم چھِ قرآن چہِ زٕ آیتہٕ۔ اکھ، السابقون الاولون، تِمن گوٚو رۄب رٲضۍ، تِم گٔے رۄبس رٲضۍ۔ سابقون الاولون اندر چھُ حضرت عثمان رضی اللہ عنہ۔ دوٚیِم آیت، ییٚلہِ کُلِس بۄنہٕ کنہِ، ییٚلہِ کُلِس تلہٕ کنہِ نبی علیہ السلامو پننٮ۪ن صحابن بیعت ہیٚژ، اکھ دستِ مبارک فرمووُکھ، یہِ چھُ میانہِ طرفہٕ محمد رسول اللہ علیہ الصلوۃ والسلام سٕنٛدِ طرفہٕ۔ پنُن بیاکھ دستِ مبارک فرمووُکھ، یہِ چھُ عثمان رضی اللہ تعالیٰ عنہ سٕنٛدِ طرفہٕ۔ ابن حجر العسقلانی رحمہ اللہ فرمان، یہِ چھُ عثمان سٕنٛدِس فضیلتس پٮ۪ٹھ دلالت کران۔ امہِ پتہٕ وٕچھو أسۍ عثمان غنی رضی اللہ عنہ سٕنٛز مزید فضیلت۔ یِم وٕچھ اَسہِ زٕ آیتہٕ قرآن چہِ۔ امہِ پتہٕ وٕچھو نبوت چہِ زبٲنۍ کیٛاہ چھِ أمۍ سٕنٛدۍ فضٲیل بیان کٔرمٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبوت چہِ زبٲنہِ مبارکہٕ چھِ اکھ فضیلت أمۍ سٕنٛز، فرموہس، ژٕ چھُکھ جنتی۔ رسول کریم علیہ السلام فرموس، اے عثمان، ژٕ چھُکھ جنتی۔ یہِ کر فرموہس؟ بوٗزِو۔ ییٚلہِ نبی علیہ الصلوۃ والسلام مدینہ کٔر ہجرت، مدینس منٛز ٲس آبٕچ قلت۔ اتہِ اوس نہٕ وٲفر مقدارس منٛز آب دٔستیاب، اتہِ اوس نہٕ وٲفر مقدارس منٛز آب دٔستیاب کینٛہہ۔ مدینس منٛز اوس کِہُر اکھ، یتھ بئرِ رومہ ونان ٲسۍ۔ امیُک آب اوس بڑٕ میوٗٹھ۔ اتھ کِہرِس پٮ۪ٹھ اوس یہوٗدن ہُنٛد قبضہٕ۔ ییٚلہِ مُسلمانن دِقت گٔے اتہِ آب اننس، ییٚلہِ مُسلمانن مُشکلات گٔے اتہِ آب حٲصِل کرنس، بشارت دِژ بشیر پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، کُس دی مُسلمانن یہِ کِہُر مٔلۍ ہٮ۪تھ، تس چھُ جنتٕچ بشارت دِوان محمد رسول اللہ۔ تس چھُ نبی علیہ السلام جنتٕچ بشارت دِوان۔ یہِ کِہُر کُس ہے مٔلۍ؟ أکِس حدیثس منٛز چھِ الفاظ، غفر اللہ لہ، تٔمِس کرِ اللہ تعالیٰ مغفرت، تٔمِس کرِ اللہ تعالیٰ گۄناہن مغفرت، یُس یہِ کِہُر مُسلمانن ہٕنٛدِ خٲطرٕ مٔلۍ ہے۔ ییٚلہِ باغی تہٕ خارجی تہٕ سبٲیی عثمان غنی رضی اللہ تعالیٰ عنہ سٕنٛدِس گرس نٮ۪بر کنہِ محاصرٕ کران، عثمان غنی چھُکھ ہیرٕ کنہِ دِوان آلو، دپان چھُس، مےٚ محاصرٕ کرن والیو، بہٕ چھُس نا سُے عثمان، ییٚمِس نبی علیہ السلامو پننہِ مبارک زبٲنۍ بشارت دِژ جنتٕچ۔ ؤنِو رۄب سٕنٛز درٕے چھو، بہٕ چھُس نا سُے۔ یِمن پیوٚو چارو ناچار ونُن، آ، تُہۍ چھِو تِمے یِمن نبوت چہِ زبٲنۍ جنتٕچ بشارت میلے۔ یعنی دشمن تہِ ٲسۍ یہِ اعتراف کران، بشارت چھِ پننہِ مبارک زبٲنۍ دِژمٕژ عثمان رضی اللہ عنہس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عثمان غنی رضی اللہ عنہ گٔے تہٕ یہِ کِہُر ہیوٚتُکھ مُسلمانن ہٕنٛدِ خٲطرٕ مٔلۍ۔ امہِ پتہٕ کوٚرُکھ یہِ کِہُر مُفت وقف مُسلمانن۔ نبی علیہ السلامو دِژ جنتٕچ بشارت۔ یہِ چھُ اکھ موقعہٕ اور یہِ تہِ چھُ أمۍ سٕنٛدٮ۪ن فضٲیلن اندر۔ بیٛاکھ موقعہٕ، رسول کریم علیہ السلامو کٔر مدینہ ہجرت۔ گۄڈٕنِچ کٲم کٔرٕکھ مدینہ وٲتِتھ مسجد نبوی کٔرٕکھ تعمیٖر، مسجد کٔرٕکھ تعمیٖر۔ کیٛاہ وِجن چھُ رسول کریم صلی اللہ علیہ وسلمس؟ نبی علیہ السلام واتن مدینہ، گۄڈٕ بناوہن مکان، گۄڈٕ سونٛچہن مکانُک، رہٲیش، گۄڈٕ گژھِ رہٲیش آسٕنۍ، گۄڈٕ گژھِ آسُن فُڈ، شیلٹر تہٕ کلودنگ، یہِ أسۍ وٕنکیٚس ونان، ہے، گۄڈٕ گژھِ آسُن کھیوٚن چیوٚن تہٕ روٹی کپڑا تہٕ مکان گژھِ گۄڈٕ آسُن۔ رسول کریم علیہ السلام وٲتۍ مدینہ، گۄڈٕ ژھٲڑکھ مسجد، گۄڈٕ بناوو مسجد۔ کیازِ؟ نبی علیہ السلام ٲسۍ زانان کہِ یتھ جماعتس ہیٚکہِ جمع کٔرِتھ اکٲے جاے، سۄ گٔے مسجد۔ یتھ علاقس اگر اصلاح چھُ کرُن، اصلاحٕچ چھِ اکٲے جاے، سۄ گٔے مسجد۔ یتھ اگر مےٚ تعلیٖم تہٕ تربیت چھِ دِنۍ، یِمن گژھِ تعلیٖم تربیت مسجد پٮ۪ٹھ۔ اگر مےٚ یِہِنٛدۍ اخلاق چھِ بہتر بناوٕنۍ، امہِ خٲطرٕ چھِ مسجد چھُ ضروٗری۔ رسول کریم علیہ السلامو ژھٲنٛڈ گۄڈٕ مسجد، کٔرٕکھ ہے مسجد نبوی تعمیٖر۔ اور أسۍ چھِ وٕچھان، ابتدٲئی تعمیٖر اوس بڑٕ لۄکُٹ مسجد نبوی، ڈایمنشن اوس بڑٕ کم۔ پتہٕ ییٚلہِ مسلمان تعدادس منٛز بڑے، باقیو تہِ لوگ اسلام قبول کرُن، مسلمان بڑے تعدادس منٛز۔ وۄنۍ چھِنہٕ مسجد نبویس اندر کنۍ مسلمان واتان، وۄنۍ چھِ اتھ توسیع ہٕنٛز ضروٗرت۔ مسجد نبوی چھِ بڑاوٕنۍ، یہِ چھِ ایکسپینڈ کرٕنۍ۔ رسول کریم صلی اللہ علیہ وسلم فرموکھ، لوٗکو، مسجد ہُنٛد آسُن چھُ سانہِ خٲطرٕ بے حد ضروٗری، چونکہ رۄبن دیُت اسہِ توفیق، اسہِ کوٚر تسُنٛد گرٕ ییٚتٮ۪ن تعمیٖر، مگر مسلمان چھِ وۄنۍ تعدادس منٛز بڑان اور سٲنۍ ڈیمانڈ چھِنہٕ فُلفِل گژھان کِہیٖنۍ۔ مسلمان چھِنہٕ عبادت ہٮ۪کان بیک وقت یتھ مسجد منٛز ادا کٔرِتھ کینٛہہ، تِکیازِ یہِ چھِ ڈایمنشنس منٛز، یہِ چھِ برٛڈتھ تہٕ لینگتھِ منٛز یہِ مسجد لۄکٕٹ، یتھ چھِ توسیع کرٕنۍ۔ اگر کانٛہہ شخص برونٛہہ کُن آو پنُن رقم ہٮ۪تھ، سُہ اوس حضرت عثمان غنی رضی اللہ۔ مسجد لڑِ ٲس أکِس صاحبہٕ سٕنٛز زٔمیٖن۔ رسول کریم علیہ السلامو دیُت پننٮ۪ن صحابن کیٛاہ؟ پننٮ۪ن صحابن دیُتُکھ درس اور یِمن ووٚنُکھ، کُس چھُ تۄہہِ منٛز سُہ یُس أمِس صاحبس یہِ زٔمیٖن ٹُکڑٕ مٔلۍ پتہٕ کرِ اتھ زٔمیٖن ٹُکڑس وقف مسجد خٲطرٕ؟ کُس چھُ تۄہہِ منٛز سُہ؟ عثمان غنی گوٚو کھڑا، عرض کوٚرُن، بہٕ ہٮ۪من یا رسول اللہ۔ فرمٲیِس، یوٚتام یہِ مسجد باقٕے روزِ، اے عثمان، ژےٚ روزی اجر اللہ تعالیٰ سٕنٛدِس دربارس منٛز میلان۔ مسجد نبوی چھِ از تہِ باقٕے، روزِ تہِ باقٕے۔ عثمان غنی رضی اللہ عنہ سٕنٛدِس میزان حسناتس منٛز چھُ اجر از تہِ لیکھنہٕ یِوان۔ یہِ تہِ چھُ أمۍ سٕنٛدٮ۪ن فضٲیلن منٛز۔ نمبر 3، غزوہ تبوک کِس موقعس پٮ۪ٹھ کوٚر نبی علیہ السلامو اعلان۔ تُہۍ وٕچھِو نہٕ، عام جنگن منٛز چھُنہٕ نبی علیہ السلامو یِتھ پٲٹھۍ اعلان کوٚرمُت کینٛہہ۔ ییٚلہِ تُہۍ تبوکُک تذکرٕ پٔرِو، بدقسمتی چھِ اَسہِ، أسۍ چھِنہٕ پنٕنۍ تاریخ پران کِہیٖنۍ۔ یِہوٚے چھِ ساروی کھۄتہٕ بٔڑ بدقسمتی اَسہِ مُسلمان، اہل سُنہس چھِ یہِ بٔڑ بدقسمتی۔ اِکا دُکا کینٛہہ، مطلب، ایکسیپشنز چھِ اَتہِ، ایکسیپشنز are there. طلبہ چھِ وۄنۍ تھوڑا بہت تاریخ پران، پنٕنۍ تاریخ چھِنہٕ أسۍ زاننٕے۔ یِم اہل سُنہس اپوزِٹ چھِنہ، اپوزِٹ دوٚر، تِم چھِ تاریخ پران۔ پتہٕ چھِ تِم سٲنۍ تاریخ پٔرِتھ اَسے یژھان کیٛاہ، شکوکن تہٕ شبہاتن منٛز ترٛاوُن۔ اَسہِ ییٚلہِ نہٕ پننِس تاریخس پٮ۪ٹھ نظرٕے ٲس، أسۍ چھِ یکدم تِہنٛدِس جانسس منٛز پھسان۔ اَسہِ چھُنہٕ یورٕ تِہنٛدٮ۪ن سوالن پتہٕ جواب آسان۔ پنٕنۍ تاریخ گژھِ پرٕنۍ۔ یُس قوم پنٕنۍ تاریخ مٔشرایہِ، تاریخ چھِ تس مٔشراوان۔ اَسہِ پزِ پنٕنۍ تاریخ زانٕنۍ۔ جیش عسرہ، تبوک کِس موقعس پٮ۪ٹھ کوٚر رسول کریم علیہ السلامو اعلان، "من جہز جیش العسرہ فلہ الجنہ۔" أکِس بٔڑِس ایمپایرس خلاف چھُ جنگ لڑُن نبی علیہ السلامس، أکِس سپر پاورس خلاف چھُ جنگ لڑُن رسول کریم علیہ السلامس۔ اتہِ چھُ مال مسلمانن ضروٗرت، امہِ خٲطرٕ چھِ جنگی ٹیکٹکس ضروٗرت، پلان ضروٗرت، مال ضروٗرت۔ یہِ چھُنہٕ أکِس عام بادشاہس خلاف جنگ کینٛہہ یا أکِس عام قبیلس خلاف جنگ کینٛہہ، یہِ چھُ ورلڈ کِس تمہِ وقتہٕ کِس سپر پاورس خلاف چھُ جنگ لڑُن۔ امہِ خٲطرٕ چھِ مسلمانن پرٛٮ۪تھ لحاظ تیٲری کرٕنۍ ضروٗری۔ اوے کوٚر اتھ جنگ کِس موقعس پٮ۪ٹھ اعلان محمد رسول اللہ صلی اللہ علیہ وسلم، "من جہز جیش العسرہ فلہ الجنہ۔" تۄہہِ منٛز کُس چھُ جنتُک خریدار؟ تۄہہِ منٛز کُس چھُ یژھان جنت مٔلۍ ہیوٚن؟ یُس تۄہہِ منٛز جنتُک طلبگار، یُس تۄہہِ منٛز جنت چھُ یژھان مٔلۍ ہیوٚن، سُہ خرچٲیِن پنُن مال جیش عسرہس پٮ۪ٹھ۔ یِہوٚے گوٚو سُہ جنگ یتھ منٛز ابو بکر صدیق رضی اللہ عنہن پنُن سورُے مال اوٚن۔ یِہوٚے گوٚو سُہ جنگ یتھ منٛز فاروق اعظمن پنُن نصف مال، ییٚلہِ نہ دِلس منٛز گٔیاو خیال، از ترٛاوَن بہٕ پتھ ابو بکر صدیق رضی، بہٕ نِمہٕ نصف مال۔ عمر، ژےٚ کیٛاہ اوٚنُتھ؟ رضی اللہ، فرموو، مےٚ حض اوٚن نصف مال۔ ابو بکر، ژےٚ؟ فرموو، مےٚ اوٚن سورُے مال۔ گرِ کیٛاہ تھوٚوُتھ عیالہٕ خٲطرٕ؟ دوٚپُن، تِہنٛدِ خٲطرٕ چھُ رۄب سٕنٛز رضا کٲفی، بیٚیہِ تُہنٛز رضا۔ یِہوٚے چھُ سُہ جنگ یتھ منٛز اکھ صاحب یہوٗدِس گوٚو راتس باغس آب دِنہِ۔ ڈولن منٛز سورُن آب تہٕ یِمن پھیٚکٮ۪ن کھوٚتُس نِشان۔ صُبحن آو أمۍ یہوٗدۍ، دِژٕس خٔزرٕ سیرا ہلمس منٛز، یِہوٚے آو ہٮ۪تھ رسول کریم علیہ السلامس۔ عرض کوٚرُن، مےٚ حض گوٚو مالس منٛز لیٹ، مےٚ گوٚو اِنس منٛز دیری، وجہ، بہٕ اوسُس راتس یہوٗدِس باغس آب۔ یہِ کھٔزرٕ سیر اوٚنُن نبی علیہ السلام، تُل یہِ کھٔزرٕ سیر، پھِرنووُکھ سٲرسٕے مالس پٮ۪ٹھٕ، فرمووُکھ، یہِ چھُ ییٚمہِ مالُک سردار۔ یِہوٚے گوٚو سُہ جنگ۔ أتھۍ جنگس منٛز کوٚر نبی علیہ السلام ممبرس پٮ۪ٹھ اعلان، "من جہز جیش العسرة فلہ الجنة۔" جیش عسرہس پٮ۪ٹھ کُس خرچایہِ مال، رۄب دِیس جنت۔ صاحبہ چھُ پتہٕ کنۍ تُلان اتھٕ تھوٚد، بہٕ خرچاو مال یا رسول اللہ صلی اللہ علیہ وسلم۔ نظر دِژٕکھ، یہِ صاحب کُس؟ یہِ صاحب چھُ عثمان رضی اللہ تعالیٰ عنہ۔ 100 اوٗنٹ۔ نبی علیہ السلام گٔے خۄش، فرمٲیس، "بیٚہہ ژٕ۔" بیٚیہِ کوٚرُکھ اعلان، "من جہز جیش العسرة فلہ الجنة۔" جیش عسرہس پٮ۪ٹھ کُس خرچایہِ مال، تٔمِس دی جنت رب العالمین۔ عثمان رضی اللہ عنہ بیٚیہِ تُلان اتھٕ تھوٚد، "بہٕ حظ۔" فرمٲیس، "کوٗتاہ؟" فرمون، "بیٚیہِ 100۔" گٔے 200۔ ترٛیٚیمہِ پھِرِ کوٚرُکھ اعلان، یہِ ووٚتھ بیٚیہِ تھوٚد، بیٚیہِ 100۔ نبی علیہ السلامو دیُت أکسٕے مجلس منٛز ستہِ لٹہِ بشارت۔ یِہوٚے صاحب چھُ اتھٕ تُلان تھوٚد، بہٕ حظ خرچاو 100 اوٗنٹ۔ غالباً چھُ رِوایتن منٛز 900 اوٗنٹ دِتۍ تٔمۍ اتھ موقعس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ خوارجو، صبٲیو تہٕ دُشمنو، منافقینو محاصرٕ کوٚر نا گرس، عثمان غنی رضی اللہ عنہ دِتُکھ ہیٚرِ کِنۍ آلو، فرموو، "بہٕ چھُس نہٕ سُے عثمان ییٚمِس پٮ۪ٹھ تُہۍ آز الزام چھِو تراشان، مےٚ کٔر خیانت بیت المالس منٛز، نعوذ باللہ۔ بہٕ چھُس نہٕ سُے عثمان ییٚمۍ جیش عسرہ کِس موقعس پٮ۪ٹھ پنُن یوٗت مال دیُت رسول کریم صلی اللہ علیہ وسلم۔" نبی علیہ السلام گٔے خۄش۔ تۄہہِ چھا پتہ کیٛاہ فرموہس؟ نبی علیہ الصلوۃ والسلامو کوٚر اتھ موقعس پٮ۪ٹھ حضرت عثمان رضی اللہ تعالیٰ عنہس بیان، فرمس، "اے عثمان، ما ضر عثمان ما عمل بعد اليوم۔" فرموکھ، أزکہِ پتہٕ واتنایہِ نہٕ عثمانس کٕہٕنۍ تہِ عمل کانٛہہ ضرر۔ یعنی أزکہِ پٮ۪ٹھ عثمان یہِ کرِ تہٕ تہِ، یہِ چھُ جنتی۔ یوٗتاہ گوٚو خۄش رسول کریم، گژھ یہِ کرُن چھُے تہٕ تہِ کر، یہِ خۄش یی تہِ کر، اے عثمان ژٕ چھُکھ جنتی۔ ییٖتیٛاہ گٔے خۄش رسول کریم علیہ السلام۔ یہِ تہِ چھُ عثمان رضی اللہ عنہ سٕنٛدٮ۪ن فضٲیلن اندر۔ یعنی أمِس دیُت نبی علیہ السلامو أکسٕے مجلس منٛز واریاہہِ پھِرِ جنتٕچ بشارت، سۭتی فرموہس، أزکہِ بعد یہِ ژےٚ خۄش یی تہِ کر، ژٕ چھُکھ تیٚلہِ تہِ جنتی۔ یہِ چھُ أمۍ سٕنٛدٮ۪ن فضٲیلن اندر یہِ چیٖز تہِ بیان یِوان کرنہٕ۔ امہِ پتہٕ وٕچھو أسۍ، اگر عثمان غنی رضی اللہ تعالیٰ عنہ امہِ کیلیبرُک صحابی چھُ، یعنی سابقون الاولون اندر چھُ، حدیبیہ کِس موقعس پٮ۪ٹھ نبی علیہ السلام پنُن دستِ مبارک أمۍ سٕنٛدِ بدلہٕ تھاوان۔ یہِ دستِ مبارک چھُ عثمان غنی رضی اللہ عنہ سٕنٛدِ بدلہٕ۔ أمۍ سٕنٛدۍ فضٲیل چھِ ییٖتۍ، بیرِ رومہ ہیوٚتُن مٔلۍ، جنتٕچ بشارت۔ مسلمانن ہٕنٛدِ خٲطرٕ کوٚرُن وقف، جنتٕچ بشارت۔ جیش عسرہس پٮ۪ٹھ خرچووُن مال، جنتٕچ بشارت۔ مسلمانن واتنووُن وقتاً فوقتاً پننہِ مالہٕ سۭتۍ راحت۔ رسول کریم صلی اللہ علیہ وسلم فرموس رۄب سٕنٛدِ طرفہٕ ژےٚ مغفرت۔ اگر عثمان رضی اللہ عنہ یہِ لیول چھُ صحابہن اندر، تیٚلہِ کیٛازِ گٔے یِم شہیٖد؟ تیٚلہِ کیٛازِ آیہِ یِم مظلوٗمانہٕ اندازس منٛز شہیٖد کرنہٕ؟ ییٚلہِ تُہۍ پنٕنۍ تاریخ پٔرِو، اسلٲمی تاریخس منٛز چھِ ساروی کھۄتہٕ زیادٕ مظلوٗم طریٖقس منٛز شہیٖد آمٕتۍ کرنہٕ حضرت عثمان غنی رضی اللہ۔ واقعہ کربلا چھُ پیش یِوان کرنہٕ، یتھ منٛز سیدنا حسین رضی اللہ تعالیٰ عنہ مع اہل بیت اطہار شہیٖد آیہِ کرنہٕ۔ حالانکہ یہِ تہِ اوس نہٕ اُمت خٲطرٕ کانٛہہ لۄکُٹ صدمہٕ، یہِ تہِ اوس اُمت خٲطرٕ اکھ بوٚڑ صدمہٕ اکھ۔ مگر یتھ اندازس منٛز مظلوٗمانہٕ طریٖقہٕ شہیٖد آیہِ کرنہٕ عثمان رضی اللہ عنہ، یہِ واقعہ چھُ أکِس انسان سُنٛد دل دہلاوان سیوٚد۔ امیر المؤمنین، صحابن منٛز یہِ لیول تہٕ یہِ مقام۔ چونکہ صحابہ چھِ فرماوان، رسول کریم علیہ السلام سٕنٛدِس دورس منٛز ٲسِن أسۍ نبی علیہ السلامس پتہٕ افضل زانان ابو بکر صدیق، تٔمِس پتہٕ ٲسِن أسۍ افضل زانان حضرت عمر رضی اللہ عنہ، اور تِمن پتہٕ ٲسِن أسۍ افضل زانان نبی علیہ السلام سٕنٛدِس دورس منٛز حضرت عثمان غنی۔ یعنی صحابہن نِش ٲس یِہے لیول، ترتیٖب ٲس صحابہن نِش تہِ یِہے۔ یۄس خلافتس تُہۍ ترتیٖب وٕچھان چھِو، گۄڈٕ ابو بکر صدیق، پتہٕ فاروق اعظم، پتہٕ عثمان غنی، پتہٕ علی مرتضیٰ رضی اللہ عنہ۔ ترتیٖب ٲس صحابن نِش تہِ یِہے۔ تِم دپان، أسۍ ٲسِن زانان نبی علیہ السلام سٕنٛدِ حیٲتی منٛزٕے رسول اللہ صلی اللہ علیہ وسلمس پتہٕ افضل ابو بکر صدیق رضی اللہ، تِمن پتہٕ حضرت عمر رضی اللہ، تِمن پتہٕ حضرت عثمان غنی رضی۔ یہِ چھُ علی مرتضیٰ پانہٕ تہِ فرماوان کہِ بہٕ ہسا اوسُن ابو بکر عمرس پتہٕ ساروی کھۄتہٕ فضیلتس منٛز زانان حضرت عثمان غنی رضی اللہ عنہ۔ مطلب، امہِ درجُک صحابی، یِم کیازِ آیہِ مظلومانہٕ طریٖقس منٛز شہیٖد کرنہٕ؟ اسہِ گژھِ یہِ پتہ آسٕنۍ۔ قصہٕ چھُ یِتھ پٲٹھۍ، رسول کریم صلی اللہ علیہ وسلمو کوٚر انتقال، خلیفہٕ بنے حضرت ابو بکر صدیق رضی۔ یہِ چھُس بہٕ اختصاراً ونان، تِکیازِ یُس محرم یِنہٕ وول چھُ، تتھ منٛز یِن یِم سٲری موضوع۔ اور یہِ تہِ آسہِ تَمہِ ساتہٕ، وٕنکیٚس کرٕ بہٕ صرف اشارٕ اُکُن، تَمہِ ساتہٕ کرٕ بہٕ یہِ، وٕنکیٚس کرٕ بہٕ بریفلی بیان، تَمہِ ساتہٕ آسہِ یہِ ڈِٹیلٕڈ انشاءاللہ۔ نبی علیہ السلام ییٚلہِ ییٚمہِ دُنیا درٛایہِ، خلیفہٕ بنے ابو بکر صدیق رضی اللہ۔ تِہنٛز خلافت کِتھ کٲٹھۍ گٔے قٲیِم؟ تہٕ سُہ اوس اکھ ہنگٲمی صورتحال تَمہِ ساتہٕ۔ ہنگٲمی حالاتن منٛز بنیو خلیفہٕ حضرت ابو بکر صدیق۔ ییٚلہِ تِہنٛز خلافت قٲیِم گٔے، صحابو کٔر بیعت، یہِ خلافت چھِ علی منہاج النبوہ، تٔتھۍ طریٖقس پٮ۪ٹھ یُس طریٖقہٕ ترٛوو رسول کریم صلی اللہ علیہ، نبی علیہ السلام سٕنٛدِس طریٖقس پٮ۪ٹھ چھِ یہِ خلافت۔ ابو بکر صدیق چھِ 2 ؤرین خلافت خلیفہٕ روزان، اور 2 ؤرین ہٕنٛدِس خلافتس اندر چھِ أسۍ وٕچھان ابو بکر صدیق رضی اللہ تعالیٰ عنہ، یُس زن خٲر واتنوو اُمتس۔ بٔڑۍ فتنہٕ یِمو کلہٕ کٔڑۍ، ابو بکر صدیقن کوٚر تِمن فتنن قلع قمع۔ مثال، زکاتس کوٚر اڑیو انکار، ابو بکر صدیقن فرمووُکھ، اگر تُہۍ زکاتس منٛز اوٗنٹ ٲسِوٕ دِوان گُدوم ہیوٚت، آز دٔپِو اوٗنٹ دِمو، گُدوم دِمو نہٕ کینٛہہ، تیٚلہِ تہِ مانہو نہٕ کینٛہہ، بہٕ کرہو اعلانِ جنگ تۄہہِ سۭتۍ۔ برابر یوٗتاہ نبی علیہ السلام سٕنٛدِس زمانس منٛز ٲسِوٕ دِوان، تیوٗتاہ دِیِو برابر۔ کاذبینِ نبوتٕکۍ دعوے دار، یِم اپزٲرۍ ٲسۍ یِم نبوت، مسیلمہ کذاب، تِم گٔے کھڑا، تِمو کوٚر نبوتُک اپُز دعویٰ۔ یہِ تہِ اوس اکھ فتنہٕ اکھ۔ کینٛہہ مُسلمان گٔے امہِ فتنٕکۍ شکار۔ ابو بکر صدیق رضی اللہ عنہ کوٚر یہِ فتنہٕ تہِ ختم۔ یِتھے پٲٹھۍ بیٚیہِ تہِ ؤتھۍ، جیش اسامہ اوس روانہٕ کرُن، تتھ پٮ۪ٹھ تہِ کوٚر واریاہو اعتراض، وٕنکیٚس چھنہٕ سۄ کنڈِشن اسہِ کینٛہہ۔ اسامہ سٕنٛدِس سربرٲہی منٛز سوٗزہُن تُہۍ یوٗت بوٚڑ فوج، پٮ۪ٹھ چھُ اسامہ لۄکُٹ عمرِ کِنۍ۔ اگر وۄنۍ سوزنُے چھُ، سردار بدلاوہوس، اسامہ تھاوہون نہٕ امیُک زیُٹھ۔ فرموس، بہٕ کِتھ پٲٹھۍ والن امیُک زیُٹھ اسامہ بن زید؟ یہِ چھُ زیُٹھ بنوومُت محمد، یہِ چھُ مےٚ سوزُن، بہٕ سوزن، بہٕ کرن یہِ روانہٕ۔ یعنی ابو بکر صدیقن کوٚر مختصر مدتس منٛز، 2 ؤرین ہٕنٛدِس مدتس منٛز کٔر واریاہ زیادٕ کٲم اُمت خٲطرٕ، ملت خٲطرٕ ابو بکر۔ اوے چھِ أسۍ مرہوٗنِ منت ابو بکر صدیق سٕنٛدۍ رضی اللہ۔ ییٚلہِ ابو بکر ییٚمہِ دُنیا درٛاے، تِمو کوٚر نامزد خلیفہٕ حضرت فاروق اعظم رضی اللہ۔ فاروق اعظمن کٔر 10 ؤرین حکوٗمت، اور تِہنٛز حکوٗمت چھِ اسلٲمی تاریخس منٛز اکھ تابناک باب، اکھ تابناک تہٕ روشن باب چھُ سُہ۔ فاروق اعظم ییٚلہِ خلیفہٕ بنے، 10 ؤرین کٔر تِمو خلافت۔ أسۍ چھِ وٕچھان فتوحاتن ہُنٛد سلسلہٕ اوس مسلسل جٲری۔ لچھن مربع کلومیٹرن پٮ۪ٹھ پھٔہلے اسلٲمی حکوٗمت۔ بٔڑۍ بٔڑۍ یِم ممٲلِک ٲسۍ، یورپین کنٹریز وغیرہ، یِم تُہۍ وٕچھان چھِو، اوٚتام ووت، اَمہِ کِس سینٹرس تام ووت اسلام فاروق اعظم سٕنٛدِس دورس منٛز۔ أسۍ چھِ دپان، یِہنٛز خلافت، فاروق اعظم سٕنٛز خلافت تہِ ٲس علی منہاج النبوہ، تٔتھۍ طریٖقس پٮ۪ٹھ یُس رسول کریمو صلی اللہ علیہ وسلم ترٛوو۔ فاروق اعظمس پتہٕ بنے خلیفہٕ حضرت عثمان۔ فاروق اعظمن بنٲو شورا کمیٹی، فرمووُکھ، یِمے شورا کمیٹی کرن طے خلیفہٕ کُس بنہِ مُسلمانن ہُنٛد۔ أمِس پٮ۪ٹھ کوٚر ابو لؤلؤ فیروزن حملہٕ، چوٗنٛکہِ سٲزِش ٲس گۄڈَے پٮ۪ٹھ گژھان۔ اسلامٕچ یہِ عمارت منہدم کرنہٕ خٲطرٕ ٲس سٲزِش گژھان، اور اَمے سٲزشہِ ہُنٛد شکار گوٚو گۄڈٕ حضرت فاروق اعظم رضی اللہ۔ ابو لؤلؤ فیروز آو تہٕ تٔمۍ کوٚر شہیٖد حضرت فاروق اعظم رضی اللہ عنہ۔ خنجر لگٲوٕن نمازِ ہٕنٛدِس حالتس منٛز، تہٕ اَمہِ پتہٕ ییٚلہِ فاروق اعظم شہیٖد گوٚو، أمۍ کٔر کمیٹی اکھ نامزد، فرمووُکھ، یہِ چھِ کمیٹی، یِہے کمیٹی کرِ طے، یِہے کمیٹی کرِ طے خلیفہٕ کُس بنہِ۔ کمیٹی نیوٗ ٲخٕر کار فٲصلہٕ، خلیفہٕ بنہِ حضرت عثمان غنی رضی اللہ۔ کن تھٲیزیو مےٚ کُن۔ عثمان غنی ییٚلہِ خلیفہٕ بنیو، أمۍ سٕنٛز خلافت ٲس 12 ؤرین۔ ابتدٲئی 6 ؤری ٲسۍ بالکل امن و امان سان۔ تِتھے پٲٹھۍ یِتھ پٲٹھۍ فاروق اعظم سٕنٛدِس دورس منٛز عدل اوس، امن و امان اوس، تِتھے پٲٹھۍ اوس عثمان غنی سٕنٛدٮ۪ن ابتدٲئی 6 ؤرین منٛز امن و امان، عدل، انصاف، اسلٲمی فتوحاتن ہُنٛد سلسلہٕ اوس جٲری۔ مُسلمان ٲسۍ علاقن پٮ۪ٹھ علاقہٕ فتح کران، مُلکن پٮ۪ٹھ مُلک فتح۔ امہِ پتہٕ ییٚلہِ عثمان غنی رضی اللہ عنہ 6 ؤری گُزرے، شخص اکھ یُس مُلکہِ یمنُک روزن وول اوس۔ أمِس اوس ناو عبداللہ ابن سبا۔ نسلن اوس یہِ یہوٗد، اور یہوٗدن ہٕنٛز اسلام دشمنی چھِ مشہوٗر، ییٚمیُک ذکر اللہ تعالیٰ قرآنس منٛز بار بار چھُ۔ مومنو، تۄہہِ ہیٚکنو نہٕ یہوٗد تہٕ نصارا دوس ٲسِتھ، یِم چھِ تُہنٛدۍ نٔنۍ دشمن۔ عبداللہ ابن سبا اوس نسلن یہوٗد۔ أمۍ کوٚر ظٲہرس منٛز اسلام قبوٗل، دوٚپُن، ہے، بہٕ ہسا چھُس مسلمان بنان۔ یہِ آو یمنہٕ پٮ۪ٹھ، ووت مدینہ تہٕ أمۍ کٔر عثمان غنی رضی اللہ عنہ سٕنٛدِس مبارک اتھس پٮ۪ٹھ بیعت اور امہِ پتہٕ کوٚرُن اسلام قبوٗل۔ ییٚلہِ أمۍ اسلام قبوٗل کوٚر، یہِ کوٚر أمۍ ظٲہرن اسلام قبوٗل، مگر دِلس منٛز ٲس أمِس اسلام دشمنی موٗجوٗد۔ یہِ اوس یژھان کُنہِ پٲٹھۍ گوٚژھ یتھ اسلامس کُنہِ پٲٹھۍ زکھ واتُن، یہِ عمارت گٔژھ کُنہِ پٲٹھۍ کمزور گژھٕنۍ، یِم فتوحات گٔژھۍ کُنہِ پٲٹھۍ رُکٕنۍ، مسلمان گٔژھۍ انتشار و خلفشارٕکۍ شکار گژھٕنۍ، امن و امان گوٚژھ نہٕ مسلمانن روزُن کینٛہہ۔ أمِس اوس ابتدا پٮ۪ٹھٕے ذہنیت اَمے قٕسمٕچ۔ أمۍ کٔر کٲم، أمۍ ہیٚتۍ مدیٖنس منٛز صحابہ، جلیل القدر صحابہ ورگلاوٕنۍ، چونکہ مدینہ اوس مسلمانن ہُنٛد دارالخلافہ، کیپٹل یتھ أسۍ ونان چھِ، سٹیٹ کیپٹل ٲس مدینہ۔ یہِ گٔے پتہٕ علی مرتضیٰ سٕنٛدِس دورس منٛز چینج۔ علی مرتضیٰ ہن بدلو سٹیٹ کیپٹل مدینہ پٮ۪ٹھ، تٔمۍ نیوٗ کُکُن؟ تٔمۍ نیوٗ کوفہ۔ نتہٕ اوس توٚتام سٹیٹ کیپٹل مسلمانن ہُنٛد مدینہ۔ أمۍ کٔر اَتہِ صحابہ ورگلاونٕچ کوٗشِش، چوٗنٛکہِ یِم نبی علیہ الصلوۃ والسلام سٕنٛدۍ تربیت یافتہٕ صحابہ ٲسۍ، یِمن پٮ۪ٹھ کیٛاہ کرِ ہا أمۍ سٕنٛز کتھ کینٛہہ اثر؟ یہِ گوٚو نہٕ مدیٖنس منٛز کامیاب۔ أمِس باسیو، نہ، مدیٖنہٕ چھَنہٕ سۄ سرِ زمیٖن کینٛہہ، میانہِ خٲطرٕ چھَنہٕ مدیٖنہٕ کم از کم ہموار۔ یہِ گوٚو ناکام۔ اَتہِ ٲسۍ جلیل القدر صحابہ زِندٕ اور صحابن ٲس نبی علیہ الصلوۃ والسلام سٕنٛز تربیت۔ یہِ گوٚو نہٕ اَتہِ پننِس مقصدس منٛز کامیاب۔ أمۍ کریٛاے واریاہ سر، اتھ چھِ ونان سر ہاتھ چلائے تھے، یہ سر ہاتھ پیر چلائے تھے بہت زیادہ اس نے، لیکن کامیاب نہیں ہوا۔ أمِس باسیو، نہ، مدیٖنس منٛز چھُنہٕ شاید مُمکِن کینٛہہ کہِ یُس مقصد ہٮ۪تھ بہٕ یور آوُس، تتھ پننِس مقصدس منٛز کیٛاہ گژھٕ بہٕ، بہٕ کیٛاہ گژھٕ کامیاب۔ امہِ پتہٕ کوٚر أمۍ رۄخ کُکُن؟ أمۍ کوٚر رۄخ کینٛہن علاقن کُن۔ سُہ ونہٕ بہٕ پتہٕ أمۍ کیٛازِ کوٚر یِمن علاقن کُن رۄخ۔ نمبر 1، أمۍ کوٚر مصرس کُن رۄخ، بصرہس کُن رۄخ، شامس کُن رۄخ، یِتھے پٲٹھۍ کوفہس کُن رۄخ۔ یِم ژور مین علاقہٕ، یِمن کُن أمۍ پنُن رۄخ کوٚر۔ مصر، بصرہ، شام تہٕ کوفہ۔ أمۍ کٔرۍ یِمے ژور علاقہٕ ٹارگیٹ۔ یِم ژور علاقہٕ کیٛازِ کٔرِن ٹارگیٹ؟ تِکیٛازِ یِمن ژورن علاقن اندر یِم مسلمان بنیمٕتۍ ٲسۍ، یِمو اوس حال حالٕے اسلام قبوٗل۔ اسلام اوس نہٕ پوٗرٕ پٲٹھۍ یِہنٛدٮ۪ن دِلن منٛز ووٚتھمُت، یِہنٛدٮ۪ن دِلن منٛز ٲس نہٕ اسلامن پوٗرٕ پٲٹھۍ سرایت کٔرمٕژ کینٛہہ۔ اتہِ ٲسۍ نو مسلم، اتہِ ٲسۍ حال حالٕے مسلمان بنیمٕتۍ، لۄکٕٹ جنریشن ٲس حال حالٕے مسلمان بنیمٕژ۔ ییٚلہِ أمۍ یِمن ژورن علاقن کُن پنُن رۄخ کوٚر تہٕ أمۍ لٲج اتہِ پنٕنۍ کٲم شروٗع کرٕنۍ، یہِ گوٚو کامیاب۔ أمِس گٔے ارد گرد کینٛہہ بوزن وٲلۍ جمع۔ کوفہس منٛز کٔر أمۍ تقریر، بصرہس منٛز، شامس منٛز، مصرس منٛز۔ دٔچھِنۍ کھووٕرۍ آیہِ أمِس بوزن وٲلۍ۔ أمِس باسیو، نسا میانٮ۪ن بوزن والٮ۪ن ہُنٛد تعداد چھُ دۄہ کھۄتہٕ دۄہ۔ أمِس باسیو، یِمے چھِ تِم ژور جایہِ، ییٚتہِ پٮ۪ٹھ بہٕ پنٕنۍ سٲزِش شروٗع ہٮ۪کہٕ کٔرِتھ۔ تۄہہِ چھا پتہ سٲزِش کِتھ پٲٹھۍ کٔر أمۍ وۄنۍ شروٗع؟ سٲزِش کٔر أمۍ شروٗع، أمۍ ترٛٲے کینٛہہ اشکال مسلمانن ہٕنٛدٮ۪ن ذہنن منٛز۔ یِم ٲسۍ نو مسلم، یِمو اوس حال حالٕے اسلام قبوٗل۔ أمۍ ترٛٲے یِہنٛدٮ۪ن ذہنن منٛز کینٛہہ شکوٗک۔ وٕچھِو، گۄڈٕنیُک شک یُس أمۍ پٲدٕ کیٛاہ کوٚر؟ دوٚپنکھ، مسلمانو، پیغمبرو منٛز کُس افضل؟ یِمو دوٚپُس، شک و شبہ ورٲے چھُ پیغمبرو منٛز افضل محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر بہٕ تۄہہِ تہِ یہِ سوال کرٕ، تُہۍ تہِ دِیِو یی جواب۔ فرمونکھ، ہے، قرآن ہسا پوٚر مےٚ، قرآنس منٛز چھُ رۄب فرماوان، عیسیٰ علیہ السلام نسا کوٚر نہٕ تِمو قتل کینٛہہ۔ وما قتلوہ وما صلبوہ۔ عیسیٰ علیہ السلام نسا آو قتل کرنہٕ کینٛہہ، بلکہ اللہ تعالیٰ ہن کھول سُہ کوٚتن؟ آسمانن پٮ۪ٹھ۔ اور قیامتس قریب کرِ عیسیٰ علیہ السلام دُنیاہس کُن بیٚیہِ نزول۔ دوٚپنکھ، یی چھا؟ یِمو دوٚپُس، بالکل یے چھُ صحیح۔ دوٚپنکھ، تیٚلہِ کتہِ چھُ تُہُنٛد رسول تہٕ سون رسول افضل؟ یہِ چھا مُمکِن عیسیٰ علیہ السلام کرِ دُنیاہس بیٚیہِ نزول تہٕ پیغمبر صٲب کرِ نہٕ؟ مسلمانن گوٚو یہِ کنفیوجن۔ یِم ٲسۍ نا نو مسلم، یِمن اوس نہٕ عقیٖدٕ وُنہِ پوٗرٕ پٲٹھۍ راسخ گوٚمُت۔ یِمو دوٚپ، یہِ چھُ سوال پننہِ جایہِ۔ ییٚلہِ عیسیٰ علیہ السلام دُنیاہس بیٚیہِ یی واپس، تہٕ رسول کریم علیہ السلام گژھن من باب اولیٰ دُنیاہس منٛز واپس۔ یہِ اوس اکھ شوشہٕ۔ امہِ پتہٕ ترٛوو أمۍ یِمنٕے مسلمانن، یِمن نو مسلمن ہٕنٛدٮ۪ن ذہنن منٛز بیٛاکھ اکھ شوشہٕ۔ یہِ شوشہٕ اوس ہُمہِ شوشہٕ کھۄتہٕ خطرناک۔ دوٚپنکھ، ہے لوٗکو، پرٛٮ۪تھ کٲنٛسہِ پیغمبرس اوس اکھ وصی آسان پانس پتہٕ۔ پیغمبر ییٚلہِ ییٚمہِ دُنیا نیران اوس، سُہ اوس لوٗکن تھاوان ؤنِتھ، مےٚ پتہٕ روٗزیو خبردار، یہِ چھُ میون وصی، أمۍ سٕنٛزٕے پیروی کٔرۍزیو۔ دوٚپنکھ، ہے، یتھ اُمتس منٛز یُس وصی پتھ کُن ترٛوو رسول کریم صلی اللہ علیہ وسلمو، سُہ اوس حضرت علی مرتضیٰ رضی اللہ۔ یہِ ہسا چھُ نبی علیہ السلام سُنٛد وصی۔ یِتھ پٲٹھۍ رسول کریم چھُ خاتم الانبیاء، تِتھے پٲٹھۍ چھُ علی مرتضیٰ خاتم الاوصیاء۔ یہِ چھُ نبی علیہ السلام سُنٛد وصی۔ أمۍ لٲگۍ علی مرتضیٰ رضی اللہ عنہ سٕنٛدِ حوالہٕ یِہٕنٛز فضیلت بیان کرٕنۍ۔ یعنی أمۍ کوٚر صحابن منٛز یہِ شوشہٕ پٲدٕ کہِ ابو بکر صدیق سٕنٛدِ کھۄتہٕ زیادٕ چھُ فضیلتس منٛز حضرت علی مرتضیٰ۔ فاروق اعظم سٕنٛدِ کھۄتہٕ چھُ زیادٕ فضیلتس منٛز یِہوٚے عثمان غنی رضی اللہ عنہ سٕنٛدِس، تِہنٛدِ کھۄتہٕ چھُ زیادٕ فضیلتس منٛز حضرت علی مرتضیٰ رضی۔ أمۍ ترٛٲے یِمے شوشہٕ مسلمانن۔ اور امہِ پتہٕ، من كنت مولاه فهذا علي مولاه۔ مطلب، یِژھے ہِش روایت لوٚگ یہِ تہِ بیان کرنہِ۔ ییٚمۍ سُنٛد بہٕ مولا، تٔمۍ سُنٛد چھُ علی مرتضیٰ مولا۔ أمۍ ووٚن کہِ علی مرتضیٰ چھُ رسول کریم علیہ السلام سُنٛد وصی۔ یِم ہسا زٕ شیخین گُزرے، ابو بکر تہٕ عمر، تِمو ہسا کٔر غصب ییٚمِس خلافت۔ امہِ پتہٕ آیا وۄنۍ موقعہٕ علی مرتضیٰ ہس، وۄنۍ کٔرٕس غصب خلافت سیدنا عثمان ابن عفان رضی اللہ عنہ۔ أمِس ہسا آیہِ خلافت غصب کرنہٕ۔ اصلی ہسا چھُ خلافتُک حقیقی حقدار سیدنا علی مرتضیٰ رضی اللہ عنہ۔ ییٚلہِ أمۍ یِم شکوک ترٛٲے نا نو مسلمن ہٕنٛدٮ۪ن ذہنن منٛز، اچانک گٔے اکھ بغاوت عثمان غنی رضی اللہ عنہس خلاف کھڑا۔ مسلمانن ہُنٛد اکھ کثیر تعداد گوٚو کھڑا، تِمو کوٚر اتھ رایہِ سۭتۍ اتفاق۔ چونکہ أمۍ أنۍ کٕم؟ أمۍ أنۍ نبی علیہ الصلوۃ والسلام سٕنٛدۍ آل آڑس منٛز۔ ڈہال بنٲیِن نبی علیہ السلام سٕنٛدۍ آل۔ علی مرتضیٰ بنووُن ڈال۔ فاطمہ الزہرا بنٲوٕن ڈال۔ اور أتھۍ آڑس منٛز بنٲیِن نشان باقٕے صحابہ۔ چونکہ آلِ بیتن سۭتۍ ٲس، یہِ چھِ کامن سینس، تِمن سۭتۍ ٲس اکھ ہمدردی مسلمانن، تِمن سۭتۍ اوس اکھ خصوٗصی محبت مسلمانن، تِکیازِ تِم ٲسۍ رسول کریم علیہ الصلوۃ والسلام سٕنٛدِ عیال منٛز۔ أمۍ بنٲے یِم ڈال۔ اور أتھۍ آڑس منٛز بنٲے أمۍ باقٕے صحابہ حرف تنقید۔ امہِ پتہٕ رُکیو نہٕ یہِ أتی کینٛہہ۔ أمۍ ترٛٲے مسلمانن مزید شکوک۔ دوٚپنکھ، یُس یہِ عثمان چھُ رضی اللہ تعالیٰ، یُس یہِ عثمان چھُ، أمے پننی ہوت رشتہٕ دار گورنری پٮ۪ٹھ تھٲمٕتۍ مقرر کٔرِتھ۔ یہِ چھُ اقربا پرور، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ۔ پتہٕ لیوٚکھ کینٛہو مصنفینو تہِ پننٮ۪ن کتابن منٛز عثمان غنی یہِ چھُ اقربا پرور، نعوذ باللہ۔ أمۍ ہسا چھِ بٔڑۍ بٔڑۍ عہدٕ دِتمٕتۍ کٕمن؟ پننٮ۪ن۔ حالانکہ یہِ اوس پوٚز، عثمان غنی رضی اللہ عنہ سٕنٛدِس دورس منٛز ٲسۍ عثمان رضی اللہ عنہ سٕنٛدۍ کینٛہہ رشتہٕ دار بڑٮ۪ن عہدن پٮ۪ٹھ فٲیض، مگر تِم ٲسۍ نہٕ عثمان غنی رضی اللہ عنہن پانہٕ مقرر کٔرمٕتۍ، تِم ٲسۍ فاروق اعظم سٕنٛدِ دورٕ پٮ۪ٹھ۔ مثال، امیر معاویہ، امیر شام، سُہ اوس نہٕ امیر بنوومُت شامُک عثمان غنی رضی اللہ عنہن کینٛہہ، تِم ٲسۍ فاروق اعظم سٕنٛدِ دورٕ پٮ۪ٹھ تتِکۍ امیر۔ اور یہِ امیر ٲسۍ نہٕ تِم بنیمٕتۍ کُنہِ سفٲرشہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ کینٛہہ، امہِ موٗجوٗب کہِ یِم چھِ عثمان غنیَس رشتہٕ دار، بلکہِ پننہِ صلٲحیت ہٕنٛدِس بُنیادس پٮ۪ٹھ ٲسۍ تِم شامٕکۍ گورنر آمٕتۍ مقرر کرنہٕ۔ امیر معاویہ اوس جنگجو اکھ، تِم ٲسۍ جنگی صلٲحیت تھاوان، تِم ٲسۍ سیاست زانان، تِم ٲسۍ حکمت تہٕ دانٲیی زانان۔ تتھ بُنیادس پٮ۪ٹھ ٲسۍ تِم یہِ حظ گورنر آمٕتۍ مقرر کرنہٕ شامٕکۍ۔ یِتھے پٲٹھۍ ٲسۍ کینٛہہ رشتہٕ دار یِمن گورنرن منٛز اکا دُکا، یِم عثمان غنی رضی اللہ عنہ رشتہٕ دار ٲسۍ، تِم تہِ ٲسۍ نہٕ سفٲرشہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ عثمان غنیَن مقرر گورنر کٔرمٕتۍ، بلکہِ تِم ٲسۍ پننہِ صلٲحیت کِس بُنیادس پٮ۪ٹھ گورنر آمٕتۍ مقرر کرنہٕ۔ مگر أمۍ دیُت یہِ طعنہٕ تہٕ ٲخٕر کار ییٚلہِ لوٗکن ہٕنٛدٮ۪ن ذہنن منٛز کتھ چھِ واتان، پتہٕ کۭتہن ٲسن کرو ٹھانٛڈ تہٕ کۭتۍ لوٗکھ بیٚہموکھ پتہٕ سمجھاونہِ؟ سٲری لوٗکھ چھِنہٕ سمجھنہٕ خٲطرٕ تیار آسان، خصوٗصاً کوٗفہ یُس زن فتنُک گڑھ اوس۔ اتہِ ٲس لُکن گٔژھ اتہِ کتھا لگٕنۍ تہٕ یِم ٲسۍ پتہٕ ٹاو ٹاو کران یہِ کتھ ہٮ۪تھ۔ یِم ٲسۍ أکِس چٲنٛٹِس پٮ۪ٹھ بیٚیِس چٲنٛٹِس یہِ کتھ واتناوان۔ اتھ گوٚو برابر یی، یِمو واتنٲو سٲرسٕے کوٗفہس، بصرہس، شامس، عراقس یہِ کتھ، ہے عثمان غنی چھُ نعوذ باللہ اقربا پرور، أمۍ چھِ پننی یوت تھٲمٕتۍ گورنری پٮ۪ٹھ، أمۍ چھِ پننی یوت تھٲمٕتۍ بڑٮ۪ن بڑٮ۪ن عہدن پٮ۪ٹھ۔ یہِ دیُتُن بیٛاکھ الزام عثمان رضی اللہ عنہس۔ امہِ پتہٕ دیُتُن بیٛاکھ الزام، دوٚپُن عثمان غنی چھُ خائن نعوذ باللہ۔ أمۍ ہسا کٔروٕ بیت المالس منٛز خیانت تہٕ ژوٗر۔ بیت المالس ہیٚیہوس حساب برابر۔ حالانکہ عثمان غنی رضی اللہ عنہ اوس تیوٗت امیر، تٔمِس ٲس نہٕ بیت المال کہِ رقمٕچ ضروٗرت۔ ییٚمہِ ساتہٕ یِم عثمان غنی رضی اللہ عنہ سٕنٛدِس گرس نٮ۪بر کنہِ جمع گٔے، عثمان غنیَن دوٚپُکھ، تُہۍ چھِوا مےٚ دپان مےٚ کٔر بیت المالس منٛز خیانت؟ بہٕ اوسُس مالدار تیٚلہِ تہِ، ییٚلہِ زِندٕ اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھُ تَمہِ ساتہٕ تہِ پنُن مال اسلام خٲطرٕ وقف کوٚرمُت۔ از کتھ چھِ مےٚ اَمہِ تُہنٛدِ مالٕچ ضروٗرت تہٕ بیت المال کہِ مالٕچ ضروٗرت؟ پتہٕ دوٚپہس، اے عثمان، ژٕ چھُکھ نا رٕژٕ رٕژٕ نعمتہٕ کھٮ۪وان، یِم کتہِ چھُکھ انان؟ تِمو کوٚر تبسم، فرمووُکھ، مےٚ چھُ تَمہِ ساتہٕ تہِ رُت غذا کھیوٚمُت، ییٚمہِ ساتہٕ تُہنٛدِ کھۄتہٕ بہتریٖن شخص تہٕ شخصیت یتھ دُنیاہس منٛز زِندٕ ٲس، تِم گٔے جناب محمد رسول۔ مےٚ چھُنہٕ جوٲنی منٛز رُت غذا کھیوٚن ترک کوٚرمُت، از چھُس بہٕ بُزرگی منٛز، بُڈٕ بُزرگی منٛز چھُ مےٚ ساروی کھۄتہٕ زیادٕ رٕتہِ غذہٕچ ضروٗرت۔ ییٚلہِ نہٕ مےٚ جوٲنی منٛز رُت غذا کھیوٚن ترٛوو تہٕ از کتہِ؟ تُہۍ چھِوا مےٚ دَپان ژٕ چھُکھ رُت غذا کھٮ۪وان، بہٕ چھُسا بیت المال کٮ۪ن پونٛسَن کھٮ۪وان؟ عثمان غنی اوس تیٚلہِ تہِ مالدار، از تہِ چھُ، از تہِ چھُ پننِس مالس پٮ۪ٹھ رٕژٕ ضیافتہٕ کھٮ۪وان۔ یِمو دیُت بیٛاکھ اکھ الزام عثمان غنی رضی اللہ عنہس، اے عثمان، ژٕ چھُکھ خیانت کران، اللہ بچٲیِن، مُسلمانن ہٕنٛدِس بیت المالس منٛز۔ عثمان غنی رضی اللہ تعالیٰ عنہ چھُ یِمن اتھ شوشس تہِ جواب دِوان کہِ بہٕ اوسُس تیٚلہِ تہِ خرچاوان، بہٕ چھُس از تہِ خرچاوان، نہ چھُ مےٚ تیٚلہِ مُسلمانن ہٕنٛدِس مالس منٛز کانٛہہ خیانت کٔرمٕژ، نہ چھُس از مُسلمانن ہٕنٛدِس مالس منٛز کُنہِ قٕسمٕچ خیانت کران۔ ترٛیٚیِم شوشہٕ ترٛوو أمۍ مُسلمانن ہٕنٛدٮ۪ن ذہنن، أمی عبداللہ ابن سبا۔ دوٚپنکھ، ہے، عثمان غنی رضی اللہ تعالیٰ عنہ یُس زن مصحف تیار کوٚر، تۄہہِ گژھِ پتہ آسٕنۍ، قرآن چھُ ستن حرفن پٮ۪ٹھ نٲزِل، ستن حرفن۔ قرآنس آسہٕ ستھ قرات، یہِ اوس ستو لہجو پرنہٕ یِوان۔ أکِس جنگ کِس موقعس پٮ۪ٹھ ییٚلہِ أکۍ صحابین ژیوٗن، حضرت حذیفہ رضی اللہ عنہ چھُ ژینان، دۄن مُلکن ہٕنٛدۍ مُسلمان گٔے أکسٕے جایہِ جمع۔ اکھ چھُ أکِس قراتس پٮ۪ٹھ پران قرآن، بیٛاکھ چھُ بیٚیِس قراتس پٮ۪ٹھ پران قرآن۔ اکھ چھُ أکِس لہجس پٮ۪ٹھ پران، بیٛاکھ بیٚیِس لہجس پٮ۪ٹھ پران۔ یِمو لٲج پانہٕ ؤنی أکِس اکھ تکفیٖر کرٕنۍ۔ ہُہ چھُس دپان، ژٕ چھُکھ پران غلط، یہِ چھُ دپان، ژٕ چھُکھ پران غلط۔ حالانکہ صحیح ٲسۍ ہُم تہِ پران، صحیح ٲسۍ یِم تہِ پران۔ قرآن چھُ ستن حرفن پٮ۪ٹھ، ستن قراتن پٮ۪ٹھ نٲزِل گوٚمُت، ستن حرفن پٮ۪ٹھ نٲزِل۔ مثال، أسۍ چھِ پران والضحى والليل إذا سجى۔ اتھ چھِ بیٛاکھ قرات، والضحى والليل إذا سجى۔ ما ودعك ربك وما قلى۔ اگر أسۍ ییٚتہِ پرو یِتھ پٲٹھۍ، اَسہِ دَپن پننہِ، ہے، ییٚمۍ پوٚر غلط۔ قرآن چھُ ستن حرفن پٮ۪ٹھ نٲزِل گوٚمُت۔ حضرت حذیفہ آو اورٕ جنگہٕ پٮ۪ٹھ واپس، أمۍ ووٚن عثمان رضی اللہ عنہس، فرمٲیِس، یِتھ پٲٹھۍ چھُ یہِ مسلہٕ۔ عنقریب واتہِ وقت، ییٚمہِ ساتہٕ عبداللہ ابن مسعود سٕنٛدِس قراتس پٮ۪ٹھ ٲسۍ اکھ جماعت پران، یِتھے پٲٹھۍ ٲسۍ ابی ابن کعب سٕنٛدِس لہجس پٮ۪ٹھ ٲس بیٛاکھ جماعت پران۔ فرمٲیِس، ییٚمہِ ساتہٕ یہِ قراتن ہُنٛد اختلاف مُسلمانن پانہٕ ؤنۍ گژھِ، یِم مارن أکِس اکھ پانے۔ ہُم دپن، یِہُنٛد قرآن چھُ غلط، یِم دپن، اتھ سوٗنٛچِو حل کینٛہہ۔ عثمان ابن عفان سُنٛد چھِ مِنت اَسہِ۔ أمۍ سوٗنٛچ حل، فرمونکھ، تمام مصحف یِم اَسہِ علاقن بٲگرٲومٕتۍ چھِ ابو بکر صدیق سٕنٛدِس دورس منٛز، ییٚمہِ ساتہٕ اَسہِ قرآن جمع کوٚر، ییٚمہِ ساتہٕ قرآن کمپایل کوٚر، تِم تمام قرآن، تِم نسخہٕ کٔرِہُکھ سٲری جمع۔ قرآنٕکۍ سٲری نسخہٕ آیہِ جمع کرنہٕ۔ حضرت عثمان غنی رضی اللہ عنہ کوٚر اکوے سنگل نسخہٕ آو قرآنُک تیار، یُس وٕنکیٚس اَسہِ نِش چھُ، یُس وٕنکیٚس مصحف عثمانیَس نِش چھُ۔ قریش کِس لہجس پٮ۪ٹھ کٔر تمام اُمت جمع حضرت عثمان غنی رضی۔ أکسٕے قراتس پٮ۪ٹھ چھُ وٕنکیٚس قرآن پرنہٕ۔ تُہۍ امریکہ گٔژھوا، تُہۍ یورپین کنٹریزن گٔژھوا، تُہۍ عرب گٔژھوا، تُہۍ عجم گٔژھوا، یوٚت گٔژھِو توٚت، تُہۍ لٔبِہُن أکسٕے قراتس پٮ۪ٹھ چھُ وٕنکیٚس سٲرٕے اُمت متفق، سٲرٕے اُمت چھِ أکسٕے لہجس پٮ۪ٹھ جمع، أکسٕے حرفس پٮ۪ٹھ جمع، اور سٲری چھِ اکے لہجہٕ قرآن پران۔ باقٕے یِم قرات آسہٕ، تِم کٔرۍ منسوخ حضرت عثمان غنی رضی اللہ عنہ۔ فرموو، یِتھ پٲٹھۍ گژھِ اُمتس منٛز اختلاف۔ اور یہِ کوٗتاہ بوٚڑ احسان اوس یتھ اُمتس پٮ۪ٹھ عثمان رضی اللہ عنہ سُنٛد۔ أمۍ دیُت یہِ طعنہٕ تہِ، یِتھ پٲٹھۍ أسۍ ونان چھِ، پنٕنۍ پِتٕرۍ دپان، نہ حض، اہلِ سُنہُک یُس زن خلیفہٕ چھُ حضرت عثمان رضی اللہ عنہ، تٔمۍ ہسا کٔر قرآنس منٛز تحریف۔ یُس قرآن تٔمِس لیکھُن اوس، یِم آیتہٕ تٔمِس لیکھنہٕ آسہٕ، تِم کڑٮ۪ن نٮ۪بر اور تمہِ بدل ترٛاوٮ۪ن بدلہِ آیتہٕ قرآنس منٛز۔ قرآنِ مجیٖد ہسا چھُ تحریف شُدہ، یہِ چھُنہٕ سُہ قرآنِ پاک، اتھ منٛز چھِ تحریف آمٕژ کرنہٕ۔ یہِ تہِ آو عثمان رضی اللہ عنہس اکھ طعنہٕ دِنہٕ کہِ أمۍ ہسا کوٚر قرآنس منٛز تحریف۔ ییٚمہِ ساتہٕ یِم شوشہٕ آیہِ ترٛاونہٕ، گۄڈٕ آو نبی علیہ السلام سٕنٛدِ حوالہٕ شوشہٕ ترٛاونہٕ، پتہٕ آو علی مرتضیٰ سٕنٛدِ حوالہٕ شوشہٕ، پتہٕ آیہِ عثمان غنی رضی اللہ عنہس یِم الزامات تراشنہٕ۔ اکھ بوٚڑ اکھ گروپ، اکھ بٔڑ اکھ جماعت گٔے جمع، قریباً 3000 نفرن پٮ۪ٹھ مشتمل گٔے جماعت أمِس عبداللہ ابن سباہس أنٛدۍ أنٛدۍ جمع۔ یِمو دوٚپ عبداللہ ابن سباہس، وۄنۍ یہِ ژٕے وَنکھ، أسۍ کرو تی۔ دوٚپنس، أسۍ ہسا گژھو دارالخلافہ، أسۍ ہسا گژھو سٹیٹ کیپٹلس منٛز، مدینۃ المنورہس منٛز گژھو، أسۍ کرو خلیفس محاصرٕ، خلیفس ہٮ۪مو یِمن کتھن ہُنٛد جواب۔ یہِ ووٚتھ یِم 3000 نفر ہٮ۪تھ، یِم خام خیالٕکۍ نفر ٲسۍ، یِم خارجی ذہنٕکۍ نفر ٲسۍ، یِم فتنہٕ پرور ٲسۍ، یہِ ووٚتھ تہٕ آو یِم ہٮ۪تھ تہٕ ووت مدینہ۔ أمۍ کوٚر امیر المومنینس مکانس محاصرٕ، نہ چھُ دِوان نٮ۪برٕے نیرنہٕ نہ کِہیٖنۍ۔ علی مرتضیٰ ہس پٮ۪ٹھ ٲسِن سٲنۍ زُو قۄربان۔ تٔمۍ سوٗز شیٚش امیر المومنین عثمان ابن عفان رضی۔ ژٕ چھُکھ حض یِمن 3000 نفرن کھوژان؟ ژٕ چھُکھ حض یِمن 3000 نفرو باپتھ اندر کنہِ بِہِتھ؟ اسلٲمی سلطنت چھِ 22 پٮ۪ٹھ 24 لچھن مربع کلومیٹرن پٮ۪ٹھ۔ ژٕ چھُکھ 22 لچھن مربع کلومیٹرن ہُنٛد امیر۔ اگر ژٕ اکھ اشارٕ کرکھ، چٲنِس أکِس اشارس پٮ۪ٹھ میٲنۍ زٕ بچہِ گۄڈے، حضرت حسن مجتبیٰ تہٕ حضرت حسین، یِم پہرٕ در ٲسۍ عثمان غنی رضی اللہ عنہ۔ اسہِ کیٛاہ یِمن صحابن متعلق وننہٕ؟ اہل بیت اطہارن تہٕ بنو امیہ سۭتۍ یِم صحابہ تعلق تھاوان، تِمن متعلق کیٛاہ یِوان وننہٕ؟ یِمن چھُ پانہٕ ؤنۍ بغض اوسمُت، عداوت، باقٕے چیٖز اوسمُت۔ پہرٕ در ٲسۍ حضرت حسن مجتبیٰ تہٕ حضرت حسین۔ علی مرتضیٰ ہن سوٗز شیٚش حض، چٲنِس أکِس اشارس پٮ۪ٹھ یِم گورنر ژےٚ چھی 22 لچھن مربع کلومیٹرن منٛز، أکسٕے گورنرس چھُ اشارٕ کرُن، یِمن 3000 روزن نہٕ کلہٕ کُنہِ، تُہنٛدِ صرف اشارٕچ چھِ تٲڑ۔ گۄڈٕ فرمٲیِس، میٲنۍ زٕ نیٚچی چھِ أتی، گۄڈٕ تُلن تلوار یِمن خلاف، میٲنۍ زٕ بچہِ، حسن تہِ گٔژھتن شہیٖد، حسین تہِ گٔژھتن شہیٖد چٲنِس دفاعس منٛز، میٲنۍ بچہِ چھِ ییٚتہِ، یِم کرنے گۄڈٕ ژےٚ دفاع۔ لگہا بلاے عثمان غنی رضی اللہ عنہ۔ فرمٲیِکھ، بہٕ یژھٕ نہٕ پیغمبر صٲبنِس شہرس منٛز گوٚژھ کٲنٛسہِ مُسلمان سُنٛد خوٗن پیوٚن۔ بہٕ یژھٕ نہٕ یہِ شہرِ پاک گوٚژھ خوٗنہٕ سۭتۍ آلوٗد گژھُن۔ نتہٕ کۭژاہ امیر المومنینس قوت، ییٖتۍ گورنر، یوٗت چھِ اسلٲمی سلطنت وسیع۔ سٲری گورنر چھِ اصرار کران، امیر المومنین حُکم دِ حض، 3000 نفر چھِ یِم، یِمن یِیَن نہٕ کلہٕ کُنہِ أتھۍ۔ ژٕ دِ حض حُکم۔ فرمٲیِکھ، نہ، یِم چھِ پیغمبر صٲبنِس شہرس منٛز۔ بہٕ یژھٕ نہٕ پیغمبر صٲبنِس شہرس منٛز گوٚژھ میانہِ ذٔریعہٕ یا میانہِ خٲطرٕ کٲنٛسہِ مُسلمان سُنٛد خوٗنہٕ قطرٕ زٔمیٖنس پٮ۪ٹھ۔ یہِ چھِ امنٕچ اہمیت۔ آز چھِ اَسہِ صرف خوٗن ریزی کُن عادت، صرف جنگ جدال۔ ہمہِ مُلکن کوٚرا یتھ حملہٕ، ہے اصل کوٚرُن، ییٚتہِ گژھن حملے گژھٕنۍ، اورٕ یورٕ گژھن میزائل وسٕنۍ، أسۍ چھِ أتھۍ منٛز خۄش۔ امن چھِ ساروی کھۄتہٕ بٔڑ نعمت۔ فرمٲیِکھ، بہٕ چھُس نہٕ یژھان ییٚمہِ شہرِ پاکُک امن گوٚژھ کُنہِ پٲٹھۍ بِگڑُن۔ کٲنٛسہِ مُسلمان، یِمو فرموو، یِم کم مُسلمان چھِ؟ یِم چھِ خارجی ذہنٕکۍ۔ فرموو، یِم چھا مُسلمان یا نہ چھا، مےٚ چھِ، یِم منافق چھا، کیٛاہ چھا، یِہُنٛد دِلُک حال چھُ اللہ تعالیٰ زانان بہتر۔ مگر ظٲہِرن چھِ یِم کلمہ گو، بہٕ ہٮ۪ککھ نہٕ یِم قتل کٔرِتھ۔ اکھ دۄہ گُزریو، زٕ دۄہ گُزرے، ترٛےٚ، ژور، پانٛژھ، شےٚ، 10 دۄہ گُزرے۔ عثمان غنیَس چھُنہٕ گرس منٛز کِہیٖنۍ، ترٛیش تہِ چھَنہٕ کِہیٖنۍ۔ یِم واقعہ کربلا چھِنہ کران بیان، ہا کہِ واقعہ کربلا چھُ سانہِ خٲطرٕ صدمہ۔ تِمن پزِ عثمان سٕنٛز شہادت تہِ بیان، عثمان سٕنٛز شہادت بیان کرٕنۍ۔ عثمان غنی چھُ ونان پننہِ خاندارنہِ، زوجہ، کینٛہہ چھا کھٮ۪نہٕ خٲطرٕ؟ فرموس، امیر المومنین، واللہ چھُنہٕ کِہیٖنۍ۔ فرموس، تیٚلہِ چھُسے بہٕ أزکِس دۄہس روزدر۔ شام ووت، افطاری وقت ووت۔ فرموس، زوجہ، بہٕ کھولہٕ ہا پنُن روزٕ، ترٛیش دام چھا؟ فرموس، اے میانہِ سردارا، ترٛیش تہِ دِژ نہٕ یِمو اندر ژاننہٕ، ترٛیش تہِ چھَنہٕ کِہیٖنۍ۔ فرموس، نیتس پٮ۪ٹھٕے کوٚرُے مےٚ تیٚلہِ افطار۔ یہِ سلسلہٕ روٗد 40 دۄہن جٲری۔ واقعہ کربلہُک قصہٕ چھُ ژورن دۄہن ہُنٛد اور بڑا چڑھا کے کِتھ پٲٹھۍ چھُ پیش یِوان کرنہٕ۔ کیازِ؟ تِکیازِ تتھ پٔتۍ کِنۍ چھِ پنٕنۍ کینٛہہ مقٲصد، تِمن مقٲصدن چھُ تتھ پٔتۍ کِنۍ پوچھر میلان۔ عثمان غنی سٕنٛدِس شہادتس منٛز چھُنہٕ مقصد پوٗرٕ گژھان۔ 40 دۄہن تھووُکھ عثمان غنی پننِس مکانس منٛز بنٛد، کِہیٖنۍ چھِنہٕ دِوان۔ سحرن چھُ وۄتھان، زوجہ، کینٛہہ دیُتکھا اندر ژاننہٕ؟ کِہیٖنۍ نہٕ حض۔ فرمویس، نیتس پٮ۪ٹھ چھُسے بہٕ روزدر۔ عثمان سٕنٛدۍ زُو ٲسۍ نہٕ ژےٚ قۄربان، رضی اللہ عنہ۔ شام چھُ واتان، افطٲری کران، کینٛہہ دیُتکھا ژاننہٕ؟ کِہیٖنۍ نہٕ حض۔ مےٚ کوٚرُے نیتس پٮ۪ٹھٕے افطار۔ 40 دۄہہِ بعد ژاے یِم اندر، یِم خوارجی، یِمو کوٚر شہیٖد حضرت عثمان غنی ذی النورین رضی اللہ عنہ۔ 3000 ٲسۍ یِم تعدادس منٛز، 3000 نفر۔ فرمووُکھ، میانہِ ذٔریعہٕ گژھِ نہٕ یِہُنٛد خوٗن یتھ مُقدس شہرس منٛز پیوٚن، مےٚ پیٚیہِ پگاہ اللہ تعالیٰ ہس جواب دیُن۔ یِتھ پٲٹھۍ آیہِ 18 ذی الحج 35 ہجری منٛز عثمان غنی رضی اللہ عنہ شہادتس واتناونہٕ۔ اور سٲزِش ٲس أمۍ سٕے عبداللہ ابن سبا سٕنٛز اتھ پتہٕ کنۍ۔ سٲزشہِ منٛز ؤنۍ مےٚ أمۍ کٕم اعتراضات کٔرۍ، یِم ٲسۍ خام اعتراض۔ مگر چوٗنٛکہِ ہُم ٲسۍ مُسلمان تہِ بصرہس، کوٗفہس منٛز، شامس منٛز تمہِ ساتہٕ خام، تِم ٲسۍ نو مُسلم۔ تِمن اوس نہٕ اسلام پوٗرٕ پٲٹھۍ وُنہِ سمجھ آمُت، تِم ٲسۍ نہٕ صحابہن ہٕنٛدِس صحبتس منٛز وُنہِ اصل پٲٹھۍ بیٖٹھمٕتۍ کینٛہہ، تِم ٲسۍ نہٕ رسول کریم علیہ السلام سٕنٛدِس صحبتس منٛز وُنہِ اصل پٲٹھۍ بیٖٹھمٕتۍ کینٛہہ۔ تِم ٲسۍ نو مسلم، تِم ٲسۍ خام مسلمان۔ اوے گژھِ نہٕ مسلمان خام آسُن کینٛہہ۔ اسہِ گوٚو یِہوٚے معاملہٕ۔ اسہِ چھُ کانٛہہ تہِ عام نفر یِوان، أسۍ چھِ خام آسان علمہٕ لحاظ۔ یہِ چھُ اسہِ کتھٕ زٕ ژور ونان، أسۍ چھِ دپان، اہن حظ، یی چھُ صحیح، یی چھُ صحیح، یہِ ژٕ ونان چھُکھ، یی چھُ صحیح۔ آز چھِ أسۍ تہِ ونان اہل السنہس منٛز، یِم اہل السنہس سۭتۍ دپان أسۍ چھِ تعلق تھاوان، آز چھِ اہل السنہٕکۍ کینٛہہ جوان ونان، اہل السنہ والجماعہ ونان وٲلۍ پننِس پانس، یِم تہِ چھِ آز ونان، دپان، اہن حظ، سیٲسی طور اوس ابو بکر صدیقٕے خلیفہٕ، مگر روحٲنی طور اوس نہٕ سُہ خلیفہٕ گۄڈنیُک، روحٲنی طور اوس حضرت علی۔ أمِس بیکلس چھَنہٕ پَیی کیٛاہ چھُ وَنان۔ اَمیُک مطلب گوٚو، تیٚلہِ اوس نہٕ روحٲنیتس منٛز ابو بکر صدیق کِہیٖنۍ۔ أسۍ چھِ ایمان تھاوان، سون اعتقاد چھُ، سیٲسی طور تہِ اوس ابو بکر صدیق خلیفہٕ اور روحٲنیتس منٛز تہِ اوس نہٕ ثانی ابو بکر صدیقس کٕہٕنۍ۔ تِم ٲسۍ روحٲنی طور تہِ خلیفہٕ۔ علی مرزا چھُ از یِہوٚے شوشہٕ ترٛاوان، ہاں، سیاسی اعتبار سے ابو بکر خلیفہ تھا، لیکن روحانی اعتبار سے علی مرتضیٰ خلیفہ تھا۔ یہِ چھُ شوشہٕ۔ أسۍ تہِ چھِ یہِ شوشہٕ کران قبوٗل۔ اہن حظ، یی چھُ ٹھیٖک۔ أسۍ چھِ دَپان، ہے، کامن ٹرم کرو أسۍ کینٛہہ سیٹ، کامن ایجنڈا کرو سیٹ، اختلاف گژھِ نہٕ گژھُن، لڑٲے گژھِ نہٕ گژھُن۔ اختلاف لڑٲے کیٛاہ چھُ کرُن؟ یہِ چھُ صحابن ہٕنٛدِ ناموسُک مسلہٕ، یہِ چھُ صحابن ہٕنٛدِ احترامُک مسلہٕ، یہِ چھُ صحابن ہٕنٛدِ ذاتُک مسلہٕ۔ أسۍ گٔے امہِ حوالہٕ نہ سُہ سرد مُہری ہُنٛد شکار، ہے، وَلہٕ أسۍ صحابی چھُ، وۄنۍ کیٛاہ مسلہٕ چھُ؟ یہِ چھُ واریاہ بوٚڑ مسلہٕ۔ انشاءاللہ یِنہٕ والٮ۪ن دۄن جمعہن منٛز کرو أسۍ واقعہ کربلُک پس منظر بیان، تتھ منٛز یی بیٚیہِ امہِ چیٖزُک تذکرٕ، تِکیٛازِ یِہوٚے بنیو پتہٕ عثمان غنی سٕنٛزٕے شہادت بنے پتہٕ بٲعث یِم مسلمانن أنٛدروٗن انتشار ؤتھۍ، یۄس خانہ جنگی مسلمانن گٔے، یِہوٚے بنیو عثمان غنی سٕنٛز یِہوٚے شہادت بنے سبب جنگِ جملُک، یِہوٚے بنیو سبب جنگِ نہروانُک، یِہوٚے بنیو سبب جنگِ صفینُک، یِہوٚے بنیو سبب پتہٕ علی مرتضیٰ سٕنٛدِ شہادتُک، یِہوٚے بنیو سبب حسن مجتبیٰ سٕنٛدِ شہادتُک، یِہوٚے بنیو سبب 61 ہجری منٛز حضرت حسین رضی اللہ عنہ تہٕ اہل بیت اطہارن ہٕنٛدِ شہادتُک۔ یِہوٚے سبب بنیو۔ اور اتھ تمام سٲزشہِ پتہٕ کنہِ اوس عبداللہ ابن سبا لعنتی۔ یِہوٚے یہوٗد اوس اتھ پٔتۍ کِنۍ۔ أمۍ سٕنٛزٕے کٲرِستٲنی ٲس نہٕ۔ یہوٗدن چھُنہٕ زانٛہہ خۄش گوٚمُت کہِ اسلامٕچ عمارت گٔژھ مضبوٗط۔ یِمو چھِ ہمیشہِ کوٗشِش کٔرمٕژ۔ تۄہہِ تٔرِوٕ فِکرِ، علی مرتضیٰ گوٚو أکِس خارجیَس نِش۔ دوٚپنَس، "ہے، ژٕ کیٛاہ وَنان؟" سُہ اوس دَپان، علی مرتضیٰ چھُ رۄب۔ سُہ اوس علی مرتضیٰ ہَس مُتعلِق الوٗہیتُک عقیٖدٕ تھاوان۔ علی مرتضیٰ ہَن دوٚپُس، "زِندیٖقا، ژٕ ترٛاوَتھ بہٕ زِندَے نارَس منٛز۔" تُہۍ وٕچھِو، اِسلامَس زَکھ واتناونہٕ خٲطرٕ کوٚر تٔمۍ نارَس منٛز وَسُن گوارٕ۔ دوٚپنَس، "مےٚ کیٛاہ حرج چھُ اگر مےٚ پَنُن رۄب نارَس منٛز ترٛایہِ؟" أمۍ تُج تہٕ دِژٕن نارَس منٛز وۄٹھ۔ انداز لگٲیِو تُہۍ، اسلامس زکھ واتناونہٕ خٲطرٕ چھُ اکھ منافق تہٕ زندیق کتھ منٛز وسان؟ علی مرتضیٰ چھُ وسان، ونان نارس منٛز وسنہٕ وِزِ دپان چھُس، اگر مےٚ پنُن رۄب، یعنی ژٕ چھُکھ میون رۄب، اگر مےٚ ژٕ ترٛاوکھ نارس منٛز، مےٚ کیٛاہ اعتراض چھُ؟ مقصد اوس کہِ اگر بہٕ مرٕ یتھ نارس منٛز دٔزِتھ مرٕ بہٕ، مگر پگاہ واتہِ میانہِ امہِ وننہٕ سۭتۍ اسلامس واریاہ زیادٕ نۄقصان۔ تہٕ کوٗتاہ نۄقصان ووت پتہٕ اسلامس؟ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أرسله بالحق.